یہِ چھُ 33 سورٕ سورۃ الاحزاب. اتھ اندر أسۍ وٕچھان 55 آیت. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اتھ منٛز وٕچھ اسہِ اتھ آیتس اندر لا جناح علیہن فی آبائہن، کانٛہہ پرواے چھُنہٕ یِمن اتٮ۪ن اگر ازواج مطہرات رضی اللہ عنہن یا باقی زنہِ تہِ چھِ، یِمن چھُنہٕ کانٛہہ پرواے. فی آبائہن، یِم یِہٕنٛدۍ آبا چھِ، مٲلۍ چھِ، بٔڑبب ٲسۍ تن ہیوٚر کُن سٲری. ولا ابنا اِہن، بیٚیہِ پنٛنٮ۪ن لٔڑکن ہِنٛدِس بارس منٛز چھُنہٕ یِمن کانٛہہ پرواے. تہِ گوٚو مُراد کہِ یعنی تِم بغٲر پردٕ، یعنی یِمن محرم یِم زن یِمن چھِ، یِمن برونٛہہ کَنہِ یِن، اتھ چھُنہٕ کانٛہہ حرج. یِتھے پٲٹھۍ ولا اِخوان اِہن، بیٚیہِ یِہٕنٛدۍ یِم بٲے چھِ. ولا ابنا اِخوان اِہن، بیٚیہِ تِم یِم زن یِہٕنٛدٮ۪ن باین ہٕنٛدۍ لٔڑکہٕ چھِ، یعنی بابتھٕر. ولا ابنا یہِ اخواتِ ہِن، بیٚیہِ یِم زن یِہٕنٛدٮ۪ن بیٚنٮ۪ن ہٕنٛدۍ لٔڑکہٕ چھِ، مُراد چھِ کیٛاہ بینتھٕر. ولا نِسا اِہن، بیٚیہِ یِم یِمن باقٕے یِہٕنٛز زَنہِ چھِ. ولا ما ملکت ایمانہن، بیٚیہِ تِم یِمن پٮ۪ٹھ یِہٕنٛدٮ۪ن اَتھن ہٕنٛز دسترس چھِ، مُراد چھِ یِم یِہٕنٛدۍ غلام آسان، تِمن نِش چھُنہٕ یِمن حرج کیٚنٛہہ بغٲر پردٕ. وَتَّقِينَ اللہ، بیٚیہِ کھوٗژِو تُہۍ اللہ تعالیٰ ہَس. اِنَّ اللہ کانَ عَلٰی کُلِّ شَیْءٍ شَہیٖدا، بے شک اللہ تعالیٰ چھِ ہر چیٖزَس پٮ۪ٹھ سٮ۪ٹھاہ گواہ. اَتٮ۪ن ٲسۍ وٕچھان أسۍ یہِ کَتھ کہِ اَتٮ۪ن چھِ تَران فِکرِ، بہرحال یُس زَن اَتٮ۪ن ٲخیٖرَس وَننا وَتَّقِينَ اللہ، بیٚیہِ تُہۍ کھوٗژِو اللہ تعالیٰ ہَس. اور اَصٕل چھِ یی کہِ یُس زَن تقوا کَرِ اِختیار، یُس زَن اللہ تعالیٰ ہَس کھۄژِ، یہِ چھِ بٔڑ بار شَے، بٔڑ بار نعمت یُس أمِس بَندَس اللہ تعالیٰ عطا چھُ کَران. تہٕ أسۍ چھِ وٕچھان کہِ اگر وٕچھو تُہۍ، أسۍ چھِ سَنان یَتھ کَتھِ ییٚمہِ ساتہٕ أسۍ حدیث وٕچھان چھِ ترمذی اندر چھِ وٕچھان أسۍ 1731 نمبر حدیث، ترمذی 1731. أسۍ چھِ وٕچھان، وٕچھو تُہۍ پرہیزگار زَنہِ کِتھ پٲٹھۍ آسہٕ اور کیٛاہ معاملہٕ اوس یِمَن ہُنٛد. اَتھ اندر وٕچھان چھِ یہِ چھِ اَن اِبنِ عُمَرا، یہِ چھِ اِبنِ عُمَر رضی اللہ عنہ قال، دَپان قال رسول اللہ صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو من جرّ صوبہ خویلا، یُس زَن یعنی جرّ کھینٛچہِ، کھکھٕر دی پنٛنِس پَلوَس، مُلاد چھِ پَلو آسٮ۪س زیوٗٹھ، خویلا گُمنٛڈ آسٮ۪س، تہٕ گُمنٛڈ سُنٛد ضروٗری آسٮ۪س، تمہِ وَرٲے چھِ حدیٖثو منٛز باقٕیو تَران فِکرِ، مگر اکثر چھُ وٕچھنہٕ یِوان کہِ اِتھٮ۪ن اِنسان اوس آسان گُمنٛڈ، وٕنکٮ۪نَس چھِ وٕچھنہٕ یِوان اکثر اِتھٮ۪ن اِنسانَن چھِ آسان کیٛاہ گُمنٛڈ، یُس یہِ یَزار یا پَلو پَنُن ترٛاوُن کیٛاہ یعنی گۄڈو بۄن کھۄرو تٔلۍ. تہٕ رسول اللہ فرمو من جرّ صوبہ خویلا، یُس زَن کھکھٕر دی اَتھ پنٛنِس پَلوَس خویلا گُمنٛڈ آسٮ۪س، لم ینظر اللہ الیہ یوم القیامہ، وٕچھ نہٕ اللہ تعالیٰ أمِس کُن قیامتٕکۍ دۄہ کینٛہہ. فقالت ام سلمہ، پس عرض کوٚر ام سلمہ رضی اللہ عنہن فکیف یصنعن النساء بذیولہن، کیٛازِ یہِ حُکم اوس کہِ یُس زَن گۄڈو ہیوٚر تھایہِ پٲجام، پَلو تھایہِ گۄڈو ہیوٚر، تہٕ بیٚیہِ نٮ۪صف ساک، یعنی یُس زَن گۄڈو پٮ۪ٹھ کُٹھِس تانۍ زنٛگ آسان چھِ أمۍ کِس نٮ۪صفَس تانۍ، ہافَس تانۍ، گۄڈو ہیوٚر تہٕ نٮ۪صفَس تانۍ یُس یہِ حُکُم اوس، یہِ اوس چوٗنٛکہِ مردَن، یہِ کٕمَن اوس؟ مردَن. مگر چوٗنٛکہِ ییٚتٮ۪ن وٕچھان چھِ، تَوَے وٕچھان چھِ ام سلمہ رضی اللہ عنہا، یہِ چھِ کَران عرض فکیف یصنعن النساء بذیولہن، بَس کِتھ پٲٹھۍ حظ کَرَن، یعنی یا رسول اللہ صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ حظ کَرَن زَنہِ پنٛنٮ۪ن دامنَن، یعنی یِم زیوٗل چھِ، یِم زایِل یِمَن چھِ، یعنی مُراد چھِ یہِ دامَن چھِ، یہِ پَلوُک یِمَن یہِ تہٕ بُنِم دامَن چھُ، یِم کیٛاہ کَرَن تیٚلہِ؟ کالا، تہٕ رسول اللہ فرمو یُر کھیٖنا شِبرَن، یِم ہَسا لَٹکاوَن، یِم ہَسا ترٛاوَن اَلوُت اَکھ پاو. تہِ گوٚو مُراد اگر نٮ۪صف زنٛگہِ تانۍ مَردَس چھِ کیٛاہ، یعنی نٮ۪صف زنٛگہِ تانۍ مَردَس چھِ اوٚتُے تانۍ جٲیِز کہِ یہِ ہیٚکہِ گۄڈو پٮ۪ٹھ ہیوٚر تھٲیِتھ کیٛاہ، نٮ۪صف زنٛگہِ تانۍ آسہِ یہِ تھاوان کیٛاہ پاجام. تہٕ رسول فرمو زَنہِ کَرَن کٲم، یِم ترٛاوَن اَکھ پاو اَتہِ پٮ۪ٹھ، کَتہِ پٮ۪ٹھٕ؟
نصف زنگہ پہ اخ پاو چھ تھی سمجھان پاو گئی یل انسان ات پور کھولان چھ کسی ہندی پت پٹھ نیٹ کس کیا پتس تین تو یہ اخ پاو ہس تراون یم سات رسول فرمو اخ پاو تراون یم بون ام نش فقالت بس ام سلمہ رضی اللہ عنہ ام کر عرض اذن تن کشف اقدام ہن تل ہز گسن یا رسول سن نین ہند کھور یعنی اگر اخ پاو ات پٹھ تراو تی کت پٹھ نصف زنگہ پہ نصف زنگ چھ تھی سمجھان کت پٹھ نصف ون مین یہ گوڈ پٹھ کٹھس تین تات نصف تو ام کور عرض تل ہز گسن اہند کھور نین کالا تو رسم فرمو فیر کھینا زرا ان پس تل تراون یم اخ نر الوت نر مراد گو کہ نصف زنگ پٹھ اگر اخ نر کھنوٹ پٹھ ہیور تین اتھس تین زن یہ نر چھ تل تراون ام یوت کیا الوت یہ پتہ یل ام یوت تراون مزید تم مطلب گو ام پجام تم نش یوت بن اہند کھور گسن سیدھے غب ات مز گو یم سات یہ چیز فرمو رسول سی فرمو یہ کت تہ لا یزد نہ علیہ ات پٹھ کر زیادہ کی تہ گو مراد کہ اخ زرا یل تراون قدم تہ مگر زیادہ کر کی کیاز تات وجوہات یل پتہ واریہ زیادہ زیوٹ تھائے تات مجھ برکھ لگمت خطر اگر واریہ زیادہ زیوٹ تھائے تات مجھ کیا واریہ یعنی برکھ لگن خطر حالانکہ ازکس دورس مجھ اللہ تعالیٰ سن سٹھا نعمت نعمت دس اللہ تعالیٰ واریہ مگر عقل چھ پور کی نت ونکس پردک اہتمام کوتہ یعنی اگر پرد ونکس ویسے کھانا خاتون کریں کھانا زن کریں تس سند خطر تیتہ انتظامات کہ بالکل آسان تس نش لگہ برکھ کھانا یعنی کھانا چانس نا کھانا چیز بہترین انتظامات مگر بہرحال اللہ تعالیٰ گھر توفیق دن اصل تو اتن وچان یہ کت کہ یم اہند قدم چھ قدم تین گسن اہند زنین ہند کیا چھپن کیاز تات چھ وجہ کہ اس یعنی فتنک یہ چیز ہکان چھ بنت باعث بنت تو یل اللہ تعالیٰ کھوژن واجن زن آسہ ضرور کر سہ امیک خیال کہ نہ میانہ سیت گوس نہ کان فتنہ گسن میانہ سیت گوس نہ کان انسان گمراہ گسن کی میانہ سیت گوس نہ فتنس مز پیون کی گو ای ویس یعنی ام آئی ویس خیر اور ام پت وچان چھ اس صحیح ترغیب صحیح ترغیب ات مز ترے ہتھ تہ ژتجی نمبر حدیث اس صحیح ترغیبس مز ترے ہتھ ژتجی نمبر حدیث یہ ہے اصلی مسند احمدس اندر ستووہ شیتھ تہ نمتھ نمبر حدیث مسند احمد چھ یہ ستووہ ساس نمتھ نمبر حدیث وچھو تھی یعنی صحابیہ ام زن کم آئے آس یہ ام حمید امراۃ ابی حمید الصاعدی رضی اللہ عنہا یہ ام حمید رضی اللہ عنہا انہا جات ان نبی صلی اللہ علیہ وسلم دپان یا آئی ام حمید رضی اللہ عنہا یا آئی رسول اللہ صلی اللہ علیہ وسلم نش فقالت پس کرن عرض یا رسول اللہ صلی اللہ علیہ وسلم انی احب الصلاۃ معک بہ حظ چھس تھاوان ٹوٹھ پسند تھاوان بہ پرہا نماز تہ سیت مراد گو تھی اس مسجد مز نماز پران چھو پرناوان چھو بہ پرہا تہ سیت کیا یعنی پتہ کن پرہا بہ زنین سیت تت پرہا بہ نماز قال دپان امس فرموک قد علمت انک تحبین الصلاۃ معی بتا کہ مش پائی بے شک ژ شک ٹوٹھ تھاوان نماز پرن کیا مے سیت کیا رسول سن پتہ کن نماز پرن تو رسول سن امام آسن تو یہ اس شوق سٹھا تنس مش پتہ مگر سیتی کرنس نصیحت دوپنس وصلاۃ کی فی بیتک خیر لک من صلاۃ کی فی حجرتک وچ کیا ونس فرموہس چین نماز پرن اتن اس فی بیتک چھ یہ بیت چھ مراد سہ لکٹ گھر اس کمرس مز گھر یہ بنان یعنی تہ گو مراد گھر آس اک کمر ات کمرس مز تہ بناو اس الگ سے کھانا کوٹر ہش لکٹ یہ سہ بیت مراد یہ ہو بیت ہو گھر مراد کی کیاز یتن فرموک امس فرموہس ام ونیا نا بہ یعنی مش ٹوٹھ بہ پرہا تہ سیت نماز تہ پت کن تو امس فرمو رسول اللہ سمو بی چین نماز پرن پنس ات کوٹری اندر خیر لکی یہ بہتر چانہ خطر من صلاتی کی چانہ نماز پرن کھت فی حجرت کی حجرت کی اس زن چینس حجرس مز اس کمرس مز پرہ وہ تہ گو مراد کہ کمرس مز تہ اگر ات لکٹس کونس مز بوکرس مز لکٹس پرہ یہ بہتر چانہ خطر ام پتہ فرموس یہ کت تہ وصلاتو کی فی حجرت رتی کی بیٚیہِ چون نماز پرن چینس کمرس مز یعنی مراد چھ گرِ کمرس مز خیرن یہ بہتر من صلاتی کی فی داری کی
چٲنۍ نٮ۪ماز پَرنہٕ کھۄتہٕ چٲنِس گَرَس منٛز. اَتٮ۪ن کیٛاہ مُراد چھِ دار یعنی یہِ سورُے یُس کَمپاوُنٛڈ یعنی یُس یہِ گَرَس حِصہٕ آسان چھِ. دوٚپنَس یہِ چھِ بہتر تَمہِ کھۄتہٕ. دوٚپنَس پَتہٕ وَسَلاتُ کہِ فی دارِ کہِ خیر اللہِ، دوٚپنَس بیٚیہِ چٲنۍ نٮ۪ماز پَرٕنۍ چٲنِس گَرَس منٛز چھِ بہتر، مِن صلاتِ کہِ فی مسجِدِ قومہِ کہِ چانہِ قومچہِ مسجِد کیٛاہ منٛز نٮ۪ماز پَرنہٕ نِش. تہِ گوٚو مُراد ژےٚ گَرِ پَرَکھ نٮ۪ماز، سُہ چھِ بہتر چانہِ خٲطرٕ اگر ژٕ پنٛنِس قوم کہِ مسجِد منٛز پَرَکھ کیٛاہ نٮ۪ماز، یعنی یُس أمِس نزدیٖک آسہِ. سۭتی ووٚنہَس وَسَلاتُ کہِ بیٚیہِ چٲنۍ نٮ۪ماز پَرٕنۍ فی مسجِدِ قومہِ کہِ پنٛنِس قوم کہِ مسجِد منٛز، خیر اللہِ سُہ چھِ بہتر چانہِ خٲطرٕ، مِن صلاتِ کہِ چٲنۍ نٮ۪ماز پَرنہٕ کھۄتہٕ فی مسجِدِ میٛانہِ مسجِد منٛز. ییٚمہِ ساتہٕ یہِ سَنان چھِ أسۍ اَتٮ۪ن، اَتہِ کیٛاہ تَران فِکرِ؟ اَتہِ تَران فِکرِ فرض نٮ۪ماز یُس أمِس زَنہِ اِجازت تہِ چھِ یہِ ہیٚکہِ کیٛاہ جٲیِز صوٗرتَس منٛز مسجِد تٲنۍ گٔژھِتھ فرض نٮ۪ماز کَتہِ پٔرِتھ؟ مسجِدِ منٛز، الگ سے آسہِ اِنتِظام ٹھیٖک پٲٹھۍ. مگر أمِس چھِ رسول صٲب فرماوان وٕچھِو تُہۍ کِتھ پٲٹھۍ فرموہَس، یعنی أمِس چھِ کِتھ پٲٹھۍ فرموہَس، فرموہَس کَمرَس منٛز پنٛنِس تَتہِ کوٗنَس منٛز کُنہِ جایہِ خُفیا کُنہِ جایہِ، سُہ چھے بہتر نٮ۪ماز کَمرَس منٛز پَرنہٕ کھۄتہٕ. اور کَمرٕ پَتہٕ درٛایہِ نٮ۪بر، پَتہٕ یُس ژےٚ مکان چھی کَمرَس منٛز چھے بہتر تَمہِ کھۄتہٕ، پَتہٕ ہَنا نٮ۪بر، تُہۍ وٕنہِ چھی پنٛنِسٕے یَتھ دارَس مکانَس منٛز. دوٚپنَس پَتہٕ اگر ژٕ وٕ پنٛنہِ قوم کہِ مسجِدِ منٛز نیرَکھ تَمہِ کھۄتہٕ چھی بہتر پنٛنے گَرِ، چوٗنٛکہِ قومٕچ مسجِد آسہِ نزدیٖک. دوٚپنَس تَتھ قوم چہِ مسجِد منٛز نزدیٖک پَرٕنۍ چھے بہتر میٛانہِ مسجِد یعنی مسجِد نبوی کھۄتہٕ، حالانکہِ تَتہِ یُس آمُت چھُ ساسو نٮ۪مازو کھۄتہٕ بہتر چھُ، سُہ چھُنہٕ زَنہِ ہِنٛدِ خٲطرٕ کینٛہہ، کیٛازِ اگر تہِ آسہِ ہے تیٚلہِ اوس زَنہِ لازمَن تَتہِ کوٚت گژھُن، سُہ گژھِ ہے مسجِد نبوی. ہاں البتہٕ زَنہِ دِی اللہ تعالیٰ پَنٕنۍ مٔزوٗرۍ، بہرحال نیتسٕے پٮ۪ٹھ چھِ مٔزوٗرۍ اللہ تعالیٰ دِنہٕ وول. مگر وَنُن چھُ یہِ پَرِ ہے رسوٗلَس منٛز پٔتۍ کِنۍ نٮ۪ماز، مگر اَمہِ کھۄتہٕ چھِ أمِس ترجیح دِوان رسول، ژٕ گژھکھ بہتر کَتے پَرٕنۍ، گَرے پَرٕنۍ. اَتہِ ہیٚکہِ اَنداز کٔرِتھ اَکھ موج بیٚنہِ سٲنۍ کہِ أمۍ سُنٛد کوتاہ بہتر چھُ باپردٕ روزُن، أمۍ سُنٛد کوتاہ بہتر چھُ کہِ یہِ روزِ خُفیہ، أمۍ سُنٛد یہِ نیرِ نٮ۪بر تَمہِ آیہِ کینٛہہ، اگر پیٚیَس ضروٗرت تَمہِ ساتہٕ نیرِ، تہٕ نَتہٕ چھِ أمۍ سُنٛد یِہوٚے بہتر کہِ یہِ روزِ باپردٕ، یہِ روزِ طٔریٖقَس منٛز. تہٕ ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ کَتھ تَران چھِ اَسہِ فِکرِ اَتھ منٛز. پَتہٕ کیٛاہ کوٚر أمۍ ییٚمہِ ساتہٕ رسول یہِ فرمو أمِس کالہٕ، دَپان فَ عمارت، بَس أمۍ زَنہِ کوٚر حُکُم اُمُّ حُمَیَد رضی اللہ عنہا، فَ بُنی اللہ مسجِدُن فی اَقصا شَے اِن مِن بَیتِہا، بَس آو بَناونہٕ أمۍ سٕنٛدِ خٲطرٕ مسجِد نے نٮ۪ماز پَرنٕچ جاے، تہٕ یُس زَن دوٗر حِصہٕ اوس مِن بَیتِہا أمۍ سٕنٛدِس گَرَس منٛز، وَ آز لَمہِ ہی بیٚیہِ اوس اَنہِ گَٹہٕ وول کیٛاہ سُہ جاے أمۍ سٕنٛدِس گَرَس منٛز، تَتہِ آیہِ أمِس مسجِد بَناونہٕ یعنی نٮ۪مازِ ہِنٛز جاے، فَقانَت تُسَلی فیٖہِ، بَس یہِ ٲس نٮ۪ماز پَران أتھۍ منٛز، حتا لَقِیَتِ اللہ عز و جل، یوٚتُے نہٕ أمِس مُلاقات گوٚو اللہ تعالیٰ سۭتۍ، یعنی یوٚتُے گُزرے یہِ. گوٚو وَنُن چھُ کہِ یِم ٲسۍ احتِیاط کَرَن واجنہِ زَنہِ. اور اگر وٕچھو تہِ معاشرَس اَندَر یُس بِگاڈ وٕنۍکٮ۪نَس چھُ، بِگاڑ چھُ واریاہو طٔریٖقو، یہِ چھُنہٕ وَنُن أسۍ کہِ زَنہِ ہِنٛدِس سۭتۍ سورُے بِگاڑ، مَرٕد چھا کانٛہہ ڈوٚلمُت، نَتہٕ مگر أمۍ سٕنٛدۍ سۭتۍ چھِ فساد ہٮ۪کان پھٲلِتھ. یُس فساد وٕنۍکٮ۪نَس أمۍ سٕنٛدِ بے پردگی سۭتۍ پھٲلیٛامُت چھُ یَتھ معاشرَس منٛز، تُہۍ چھُو وٕچھان پَتہٕ تَمیُک زوال کوتاہ چھُ، تُہۍ چھُو وٕچھان تَمِکۍ نۄقصانات کۭتیٛاہ چھِ. مگر وٕچھِ اَکُے چیٖز، سُہ کَس تَرِ فِکرِ کہِ پَردَس چھِ مےٚ کیٛاہ کَرُن، سُہ تَرِ تَسٕے فِکرِ یۄس ایٖمان فِکرِ تَرِ، یۄس ایٖمان فِکرِ تَرِ. أسۍ چھِ بے شک وَنان پنٛنِس پانَس أسۍ چھِ مُسلمان، مگر یِم زَنہِ اُریان نٮ۪برٕ کَنۍ نیران چھِ، یِم چھا سانیو گَرو منٛز نیران کِنہٕ آسمان پٮ۪ٹھ وَسان؟ یِم کَتہِ چھِ آسان، یِم کَتہِ نیران؟ سانوٕے گَرو منٛز چھِ یِم نیران. اَتہِ توٚر فِکرِ أسۍ چھِنہٕ دیٖندار کینٛہہ، اگر بہٕ پانہٕ نٮ۪ماز تہِ پَرو مگر أمِس زَنہِ چھِنہٕ ہٮ۪کان أسۍ ؤنِتھ کینٛہہ، أمِس چھِنہٕ وَنان أسۍ کینٛہہ ژےٚ کِتھ پٲٹھۍ پٔزی پَکُن. پنٛنہِ ماجہِ بیٚنہِ أمِس چھِنہ سَمجاوُن کہِ موج بیٚنہِ اَکھ چھِ پانَس تہِ فِتنُک خطرٕ، بیٚیہِ گٔے پَتہٕ فِتنہٕ ہورٕ بٲقی تہِ گژھن فِتنٕکۍ شُکار. بہتر صوٗرت چھِ کہِ یہِ چھِ باپردٕ یعنی چیٖز پَردَس منٛز تھاوُن لایق، یی پَردَس منٛزٕے تھاوُن، اَتھ چھِ پَنٕنۍ سُے صوٗرت. اور ہُپٲرۍ وٕچھان چھِ أسۍ یہِ کَتھ تہِ ییٚمہِ ساتہٕ أسۍ سَنان چھِ کہِ یُس زَنہٕ أسۍ چھِ وٕچھان سِلسِلَت الحادیٖث صحیح ہا، اَتھ اَندَر چھِ 2780 نمبر حدیٖث، 2780 نمبر حدیٖث، اَتھ منٛز وٕچھان چھِ أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو المر اتو اورہ، فرمووُکھ یُس زٔنۍ چھِ یہِ ہسا چھِ اورہ. اورہ مُراد گوٚو کہِ یعنی یہِ چھِ پَردَس منٛز تھاوٕنۍ لایق، یہِ چھِ پَردُک چیٖز اورہ. وَ اِنَّہا اِذا خَرَجَت، فرمووُکھ بیٚیہِ بے شک ییٚلہِ یہِ نیرِ، ییٚلہِ یہِ زٔنۍ کیٛاہ نیرِ، نیرُن مُراد کیٛاہ گوٚو، ییٚلہِ یہِ نٮ۪بر نیرِ، کیٛاہ فرمووُکھ،
یعنی امیک ییٚمہِ ساتہٕ یہِ نیرِ استشرف الشیطانُ أمِس کیٛاہ چھُ شیطان کران ییٚلہِ یہِ نیرِ استشرف گوٚو عربیَس اندر ییٚلہِ کانٛہہ نظر ترٛاوان چھُ کٲنٛسہِ کُن پتہٕ چھِ تھاوان یتھ ڈیکس نِش یِتھ پٲٹھۍ یہِ پِکہِ ہِنٛدۍ پٲٹھۍ تھاوان اتھ اتھ چھِ ونان استشرف یعنی بومن پٮ۪ٹھ کٔنۍ چھِنہٕ تھاوان انسان اتھ تاکہِ غورٕ سان یہِ اتھِ یہِ أمِس لایٹہِ سۭتۍ یا کُنہِ سۭتۍ پیٚیہِ نہٕ فرق کینٛہہ یعنی یہِ چھُ غورٕ سان وٕچھنہٕ وِزِ انسان کران گوٚو فرموکھ أمِس چھُ شیطان امہِ آیہِ وٕچھان شیطان کیازِ وٕچھ امہِ آیہِ أمِس شیطان چھُ وٕچھان کہِ یہِ درٛاے وۄنۍ ہیٚکہٕ بہٕ أمِس تہِ کینٛہہ کٔرِتھ وۄنۍ ہیٚکہٕ بہٕ أمۍ سٕنٛدِ ذٔریعہٕ باقین تہِ کینٛہہ نتہٕ کینٛہہ کٔرِتھ اور تی چھِ بُنیاد پتہٕ بنان باجے چھِ یہِ تہِ گژھان اُکنُے یہِ تہِ ڈلان باجے اگر یہِ پانہٕ ڈلتن کینٛہہ مگر یورٕ یِم آسان چھِ باقٕے مرد یِم چھِ باجے ڈلان یہِ تہِ گوٚو اکھ صوٗرت بیٛاکھ چیٖز وَنو یہِ تہِ مانا اَتھ کہِ شیطان چھِ باقین ہٕنٛزن نظرن منٛز أمِس ہاوان اَصٕل باسان یہِ چھُ باسان اَصٕل چھُنہ فِتنہٕ اَصلی اَتھ اوس تَوَے احتِیاط اللہ تعالیٰ ما تھایہِ ہٹہٕ مٔٹہٕ وٕچھ اللہ تعالیٰ ہن بَنو اِنسان تٔمۍ کیٛازِ تھایہِ أمِس کینٛہہ پابنٛدی یِتھ پٲٹھۍ کینٛہہ لُکھ وَنان چھِ دَپان ہے یہِ حظ گوٚو ظُلم وۄنۍ تھایہِ نہٕ حظ یَلَے یہِ کانٛہہ چیٖز آزٲدی کیٛازِ دِمو نہٕ أمِس زَنہِ گۄڈٕ چھُکھ ژٕ پانہٕ غُلام معاشرُک غُلام لُکَن ہُنٛد غُلام ژےٚ کَتہِ کٔرٕتھ اللہ تعالیٰ سٕنٛز بنٛدگی ژےٚ تٔرِ فِکرِ اللہ تعالیٰ ہَن کیٛازِ ووٚن کانٛہہ چیٖز اللہ تعالیٰ ہَن بَنٲے أسۍ تٔمۍ ووٚن سانے بہتری خٲطرٕ کانٛہہ چیٖز اِمتِحان تہِ چھِ تَتھ منٛز مگر بہتری تہِ چھِ أتھۍ منٛز اگر معاشرَس اَندَر پَردٕ یی کَرنہٕ یِم خاتوٗن پَردٕ کَرَن معاشرٕ کوٗتاہ صاف سُتھرٕ گژھِ تَوَے وَنے مےٚ تۄہہِ پَتھ کُن وٕچھِ بَدَل فیشَن تہِ یُس اِنسان چھُنہ دٮ۪ماغ کِنۍ آسان سۄسُر گوٚمُت سُہ چھُ اَصلِس چیٖزَس تہِ کھوٗران وۄنۍ کوٚڑ لوٗکو زَنیو بُرقہٕ سُہ چھُ تیوٗت اَٹریکٹ یوٗت نہٕ سُہ ہُتھ پٲٹھۍ اوس کینٛہہ نٔتیٖجہٕ کیٛاہ درٛاو نٔتیٖجہٕ درٛاو بیٚیہِ سُے فِتنہٕ گوٚو یہِ چھُنہٕ طٔریٖقہٕ کینٛہہ یہِ چھُنہٕ پَردٕ یُس چھُ یہِ چھُنہٕ صرف پَنُن پانٕے یوت چھُپاوُن کینٛہہ بٔلکہِ یہِ چھِ پَنٕنۍ زیٖنت چھُپاوٕنۍ سُہ کَتہِ گوٚو پَتہٕ پَردٕ یَتھ منٛز زیادَے یہِ اَصٕل باسہِ گوٚو تَوَے چھِ یہِ سیوٚد سادٕ آسہِ أمِس یہِ بٔرقہٕ بغٲر کُنہِ شاین بغٲر کُنہِ چَمک تہٕ دَمک کیٛازِ چھی ژےٚ پَردٕ خٲطرٕ لوگمُت یہِ چھُنہٕ ژےٚ اَمہِ خٲطرٕ لوگمُت کینٛہہ کہِ ژٕ بَناوَکھ پَنُن پان اَمہِ سۭتۍ تہِ حٔسی یہِ چھُنہٕ اَمہِ خٲطرٕ لوگمُت کینٛہہ سیوٚد تہٕ سادٕ تہٕ گوٚو یہِ چھُ وٕچھُن تَوَے فرمایا رسول اللہ فرمایا اِنَّ الْبَزَازَةَ مِنَ الْإِيمَانِ یُس یہِ سادٕگی چھِ یہِ چھِ ایٖمان منٛز سادٕگی چھِ کَمہِ منٛزٕ ایٖمان منٛز اگر پَردٕ کَرُن چھُ سادٕ حِسابَس منٛز روزِ طٔریٖقہٕ سان کَرِ یہِ پَردٕ اَتھ کیٛاہ چھِ یعنی شو تہٕ باقٕے چیٖز نٔے نٔے ڈِزایِن تہٕ نوٚوُے چیٖز بَناوُن گوٚو وَنُن چھُ یہِ چیٖز یہِ چھَنہٕ وۄنۍ تَیار کینٛہہ شاید سٲنۍ یہِ موج بیٚنہِ سادٕ بُرقہٕ لاگنَس گوٚو وَنُن چھُ یہِ کَتھ کہِ اَکھ مُسلمان یہِ کیُتھ گوٚژھ آسُن ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اَتھ منٛز کہِ أمِس کیٛاہ فرموکھ اور ییٚتٮ۪ن فرموکھ المر اتو اورا زٔنۍ چھِ اورا اورا گوٚو اَصلی عیب تہِ گوٚو مُراد کہِ یہِ چھُ ضروٗری چھُپاوُن یعنی أمۍ سٕنٛدِس سۭتۍ گژھِ نۄقصان فرموکھ وۄنۍ اِن نہا اِزا خرجت بے شک ییٚلہِ نیران چھِ استشرف شیطانو أمِس چھِ وٕچھان کیٛاہ یعنی غور لگٲیِتھ شیطان وۄنۍ اِن نہا بیٚیہِ فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ اِن نہا لا تکوٗن اقربا اللہ منہا فی کعر بیتہا بیٚیہِ چھَنہٕ یہِ آسان اللہ تعالیٰ ساروی کھۄتہٕ قریٖب مگر تَمے ساتہٕ ییٚمہِ ساتہٕ یہِ گَرکِس ژَکِس منٛز آسان چھِ اَمیُک مطلب گوٚو یہِ مومِن زٔنۍ چھِ اللہ تعالیٰ سٮ۪ٹھاہ قریٖب ییٚمہِ ساتہٕ یہِ گَرِ چھِ ییٚمہِ ساتہٕ یہِ باپردٕ چھِ ییٚمہِ ساتہٕ یہِ غٲر ضٔروٗری نیرِ نہٕ کینٛہہ ضٔروٗرتہٕ مُطٲبِق نیرِ تَمہِ ساتہٕ چھِ اللہ تعالیٰ سٮ۪ٹھاہ قریٖب اگر ایٖمان چھُ تیٚلہِ کیٛاہ ویٚژھِ یہِ زٔنۍ موج بیٚنہِ ویٚژھِ اللہ تعالیٰ ہَس گوٚژھ بہٕ آسٕنۍ کَتھ حالتَس منٛز قریٖبی ہِنٛدِس حالتَس منٛز گوٚو ییٚتٮ۪ن وٕچھان چھِ فرموکھ یہِ کَتھ اَمہِ پَتہٕ وٕچھان چھِ أسۍ مُسلِمَس اَندَر چھُ حدیٖث 1403 نمبر حدیٖث مُسلِمَس اَندَر چھُ 1403 نمبر حدیٖث اَتھ منٛز وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلم فرموکھ اِنَّ الْمَرْأَةَ تُقْبِلُ فِی صوٗرَتِ شَیطان فرموُکھ بے شک زٔنۍ چھِ یِوان شیطان سٕنٛدِ شَکلہِ منٛز وَ تُدْبِرُ فِی صوٗرَتِ شَیطان بیٚیہِ چھِ نیران تہِ یعنی واپَس نیران شیطان سٕنٛدِس صوٗرتَس منٛز تہِ کیٛاہ مُراد گوٚو تہِ گوٚو نہٕ مُراد یہِ مومِن زٔنۍ یہِ بَنہِ شیطان
نہ مراد چھ کہ یہ ہیکہ أکس عقل والس انسانس تہ پانس کن رغب کرت با حس ہوش نفر تہ ہیکہ ڈلت گو یتن وچان چھ اس کت کہ اتن فرموک یہ کت فرموک یہ زن چھ یہ چھ یوان شیطان سندس صورتس مز بی نیران تہ شیطان سندس صورتس مز ام پت وچان چھ اس ترمیزی اندر چھ حدیث 776 نمبر حدیث ترمیزی 776 نمبر حدیث اتھ مز وچان چھ ان جریر ابن عبداللہ جریر ابن عبداللہ رضی اللہ عنہ قال دپان سألت رسول اللہ صلی اللہ علیہ وسلم مے ہسا پرس رسول اللہ صلی اللہ علیہ وسلم ان نظرۃ الفجاء اچانک نظر اس پی مراد چھ کہ اگر اچانک کنس خاتون کن نظر پی فامرانی پس مے کورک حکم ان اصرف بصری کہ بہ پھر پنن نظر اور یہ سہ زہر اس ونکس عام چھ یل اس زن ونکس خاتون چھ یہ امس پن شکل اس یہ امس پن شکل اس سہ تہ گئی نم امس پسند کی ویو تھی نی گنٹہ دی شیشس پہ پن پان تیتھ بناس مز یم سی پور شیطان سندس شکلس مز پور شیطان سندس صورتس مز نیر حالانکہ حقیقت حال یہ کہ امس او کت پاٹ اس روزن مگر وچن یہ پن شکل پہ تہ کی وہ بناوٹی شکل پہ نقلی شکل امس روپیہ پنژہ شیٹ لجم صبح صبح أمس لجم صبح صبح ام پوسہ كاز فتنہ بننے خطر امس كن خطر لوگمت یہ نیری نبر یم لوگ بچار آسان پنس پانس ہس تہ كران تمن تہ گھن مشكلات پود یم نو آسان كران تم چھ پتہ تتہ گھ پتہ ام سند چور ونان یہ مول ہے مین لڑکی حس درائے فلن لڑکہ تم اس كتن زیر كتن شیطانی كرم ث وجہ اس ٹھ درائے لڑکی گھر یہ وجہ یہ كت پہ درائے تمہ سات سنوک نی یل امک نتائج برہ کن آئے وہ لوگک ات سن ٹھوس مز صبح سن اگر یہ جائز کہ اخ زن سجائے دجائے پن پان پنس خاندارس خطر اگر وہ کنس خاندر کورمت کہین امس کت خطر سجاؤن دجاؤن پان عقل کر یہ سان زن عقل کر یہ اس عقل اچھ انسان راوان کیاز کہ وچھو بونو تہ اخ کیا اللہ تعالیٰ چھنا تمن صفاتن ہند چھنا تم صفات چھنا تس یم تم ونمت چھسا کن کہین اگر سہ بصیر چھو اگر سہ سمیع چھو کیا تس چھنا پتہ یہ کتھ پٲٹھۍ درائے تس چھنا پتہ یہ توے گژھہ مومنس گژھہ استحضار آسن امس گژھہ آسن استحضار چھ ونان اتھ امس گژھہ ہر سات آسن یاد میون رب چھ مے کیا وچھان ییل امس یہ ذہنس مز آس مے اکہ دہ پنس ربس برہ کن کیا کھڑا گھن بے شک وشپن ہیکہ امس تہ غلط گھت مگر وشپن گھہ فورن گھہ طائب فورن یہ واپس دپہ نہ اللہ تعالیٰ ہس منگ معافی یا اللہ مے گئی غلطی ونن چھ کہ یہ بنیو بوڑ فساد اکھ توے چھ نہ وچھ اصل یہ چھ نہ اصل حق چھ ٹھٹھ آسان چھ زہر آسان چھ باسان امس کیاز حق چھ تس خطر مزدار اس حقس پہ کیا پکن وول آس نا پکان آس باسان یہ کیا زہر تس باسان مجھے زن زہرک پیالہ چون مگر تشن اللہ تعالیٰ ہن احکامات دت تس مجھ سٹھا خیر اس گو سمجھ یہ مگر کر یہ سمجھ توے چھ بہ چھس ونان اس مسلمان ونکس واقعی کر کوشش اللہ تعالیٰ سند دینس پہ پکنچ اس مسلمان خاتون کر ونکس کوشش اللہ تعالیٰ سندس دینس پہ پکنچ ام سندس ولی آسنس مجھ کہیں شک ام سندس ولی بننس مجھ کہیں شک وقت اس ولین ہند امبار اس آسان ونکس ولی گم شاٹے شاٹ ونکس کچھ پکن خطر تیار اس ایمان ان اللہ تعالیٰ پہ تمہیں پہ کر تقوا اختیار شا واقعی اللہ تعالیٰ ولی کن نہ قرآن چھا ونان تس کن نہ قرآن چھا ونان تمن ہند خطر بشارت کن نہ قرآن چھا ونان تمن ہند خطر جنت کن نہ ون چھ یہ چیز کہ اس کیا گو کن سات انسان وچھان وچھو تھی قرآن پریو تھی یم سات اللہ تعالیٰ رٹہ تمن انسان یمن انسانن نہ حالانکہ خطا چھ کی
مگر یمو شرک آس کورمت اللہ تعالیٰ سن نافرمنی آس کرم قرآن گھر سن قرآن ظہری سر بس یتھ یوت پن یوت لن پار اور وچن گھر اللہ تعالیٰ کیا وون یل اللہ تعالیٰ تمہن ون تہ کوروا امن یہ یعنی تہو ام عبادت کران باقین ہن گر لچ تہ وونوا امن یہ تہ پتہ تم کیا ون اور کیا ون اتھ واریاہ جواب قرآن مز آمت اخ جواب یہ کہ یا اللہ متا تہم ژے دت تم مال و متا بس ام کر امن مشت چون یاد ام گو مشتی وہ کیا اس برابر ونکس تی گوت دنیا چی نعمت درائے یہ اس رود یاد یہ قرآن کیا اس ون حتا نسو ذکر یوت ام مشتی گئی ذکر کیا قرآن اس یہ کیا ونان اس یہ گئی مشتی یہ کم سو توے کن سا مومن ونان دپان ات کیا مالس پرواہ یہ گھس آس پتہ کن ثے مالس من پھسو کرور بدی روپیے بنے پتہ کن ثے نماز آسان ثے گوک اندت ثے چھنے فرصت باپر ست میٹنگ ہور ووت نماز ازان دپان وہ کیا کر باپر کت تراون کون سن ثے مکلو ملازم وہ گئی نا میٹنگ میٹنگ گئی لج وہ کیا بن اے وات تھوت ثے حکم ہم سن اللہ تعالیٰ سن حکم یل آو نیر یل زیادہ کی گھس زیادہ کیا گھس ات ون غرض یہ چیز کہ مالک بہاون چھن اس یاد یاد مٹت اس رود نہ یاد یہ اللہ تعالیٰ کیا اس ذکر سوزمت اس تم کیا نصیحت سوزمت تی ون تم دپن ہے یا اللہ یہ ہاں گئی گمراہ یمو ٹھر روز ٹھہر شریک مگر چی دت تم مال امن گئی پتہ ذکر مشت یہ قرآن ون یہ دھوکہ ونکس انسان لوگمت اخس کھت اخس کھت گوسک چیز دنیاوی آس بس یہ یاد اخر مرن بت یل مرو پہ پتہ کیا بن اس ونکس بہت اس دہ ات مسجد مز بہت دہ رس وی یہ تراؤن اک وقت ام کھت آست ام کھت آست زانن وول تو کرن وول تو کم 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 آئے کم کم درائے یہ پکان اخ لاٹ ڈیرا تو اخ لاٹ دان لکٹ دپان بہت لکٹ مے کیا پرواہ ہے ہے لکٹ اس تھی اوتر دن لکٹ پتہ نا یہ کپ گو ات سفید کپ گو ریش یہ پتہ لگان ون کت یہ کہ وچن اس کہ اس کیا اس ون آمت یل سن ہو ام پتہ وچان اتن ست ستھ نمبر تہ حدیث ام کوئی ستوہ شیت ست ستھ نمبر حدیث اس وچان کہ علی رضی اللہ عنہ فرموک یا علی اے علی رضی اللہ عنہ لا تت بی ان نظرت نظرہ پٹھن پٹھ ترزن نظر کی کیاز فان لک الاولا پس چانہ خطر گوڈنچ مراد گوڈنچ پیے ژے وشپن و لیست لک الاخرہ پتم نظر چھن چانہ خطر کی مراد گو گوڈنچ نظر اگر وشپن پیے اس دویم تراوک یہ چھا گناہ سے بیرت وکن نا یہ گناہ سے بیرت اور پٹھ یل اس وچان چھ یل اس نظر تراوان چھ مصیبت چھ یہ کہ یل یہ زن نیران چھ یل یہ درائے و تمی تھی حسابس منز یہ باسان چھ یور یہ ذرا کس تھی اصل زن مے ونو اک دہ استاد پنس تمس ون مے دس ہے زن ہند فتنہ بوڑ بار فتنہ بہت تمہ سات اس لکٹ ثوہ پنچ وہر دس یہ باسان بوڑ بار فتنہ تم ون اصل کت تم سمجھو مے دپن یس کور ہند ونان چھ دچھن کھوور کور چھ آسان نژان ہو چھ یہ دپن اگر یہ بیمار گژھ اگر دہن دہن یہ غذا کھی نہ کی ام سندس بتھس کن کرک نہ وچھن گوار کی دپن یس زنہ ہنز کور ہنز خوبصورتی دہن دہن داد ست مکلی تم دہن دہن ہند تت خوبصورتی پتہ کریا انسان پان تباہ مگر حقیقت چھ یہ یم سمجھاون ول لکھ تم سمجھاوان پٹھ اس خاندر ورائے شخص آسان امس باسان آسان یہ زن آس طوفان کی ات بس مسرت مسرت خوشی خوشی آ سپ امس باسان یہ مگر تشن حقیقت اس سہ نبر کن وچان چھان لڑکی اس بےپرد درام اس پن پان سجائت تجائت ام سن دماغ تیوت قصوروار ام سن دماغ یوت تباہ گومت یہ لگہ نس تہ مومنس اس اللہ تعالیٰ کھوژن وول آس لگہ ثکا ام صورتس کن نظر تراوان ام سیرت ختم ثے گی آن دینس پہ نظر ثے گی دل ون تس سرو نکاح اس واقعی کیا آس دیندار لڑکی آس شکل وقتی شکل کتس کالس بیس یہ نقلی شکل آسان بنائی ثم گھ ات کن کی ون غرض یہ چیز کہ اس انسان پنہ جائیں سوچان شاید یہ ما کیا تھا
اچھا گوٚو یہِ اَن میریٖڈ یُس چھُ، پَتہٕ نِتَن وۄنۍ میریٖڈ یُس چھُ، سُہ کیٛاہ چھُ وۄنۍ سونٛچان؟ سُہ چھُ سونٛچان میٛانہِ زَنانہِ چھِ 10 قصوٗر، پنٛنِس پانَس چھُ سونٛچان کہِ مےٚ تے 20 قصوٗر یا 5 چھِم توتہِ، نہ میٛانہِ زَنانہِ چھِ 10 قصوٗر، ہُہ چھُس نہٕ باجے تَگان، یہِ چھُس نہٕ باجے تَگان، بیٚیہِ چھَس نہٕ شَکٕل تہِ تِژھ کینٛہہ،